ییٚمہِ ساتہٕ یِہوٚے شخص چھُ دہلی منٛز آسان، یا یہِ چھُ عربہٕ آسان، چھُ امریکہ آسان، تَتہِ چھُ أمِس سمکھان پوٗرٕ کمر واریُک نفر کانٛہہ۔ سُہ چھُ ہوٚتہِ بسان چوکس منٛز۔ تَتہِ چھُ أمِس نالہٕ مہ، ہے، ژٕ چھُکھ مےٚ ہمساے۔ ییٚتہِ چھُنہٕ أمِس یہِ ہمساے کینٛہہ، تَتہِ چھُس ہمساے۔ پاچہِ پٲٹھ چھَنا پاچہِ ہُنٛد گۄڈ، یُس نہٕ اَسہِ شُر تہِ چھُ مانان، گرِ چھُنہٕ کھٮ۪وان اکثر کٕہٕنۍ، سٲری چھِ پاچہِ کھٮ۪وان ہیٚرِم حصہٕ۔ دَپان چھِ، نہ حظ، اَتھ چھُنہٕ کِہیٖنۍ، اَتھ چھِ أڈجی یٲژ آسان۔ اگر یِہوٚے أڈِج تہِ پیٚیہِ ہمسایَس سوزٕنۍ، رٹن وول تہِ گژھِ نہٕ اَتھ حقارت سمجھُن، دِنہٕ وول تہِ گژھِ نہٕ اَتھ حقارت سمجھُن۔ یہِ کوٚر حقوٗقن منٛز بیان رسول کریم صلی اللہ علیہ وسلم۔ من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن حبيبنا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، ومن يطع الله ورسوله فقد فاز فوزا عظيما، ومن يعص الله ورسوله فلا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله جل ذكره في القرآن العظيم بعد أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا وبذي القربى واليتامى والمساكين والجار ذي القربى والجار الجنب والصاحب بالجنب وابن السبيل. وقال النبي صلى الله عليه وسلم: ما زال جبريل يوصيني بالجار حتى ظننت أنه سيورثه. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لنا وللحاضرين. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا. اللهم ارحم حالنا وارحم عيالنا واحفظنا يا خير الحافظين. آمين يا رب العالمين. تمام قسمن ہٕنٛدۍ تعریفات، حمد و ثنا، شکر و سپاس کُنِس لا شریک، لا ثانی، لا زوال خالق و مالک رب کائناتس برحق، ییٚمۍ کائناتٕکۍ ربن بیٚیہِ اکہِ پھِرِ اسہِ ییٚتہِ زن جمع گژھُن نصیٖبس کوٚر، توفیق دیُت۔ اللہ تعالیٰ دِیِن یِمن مسجدن خدمت کرنُک توفیق اور سانہِ زندگی ہُنٛد اکثر حصہٕ کٔرِن رب العالمین یِمن مسجدن خٲطرٕ وقف۔ نمازو رٔنٛگۍ، ذکر و اذکارو رٔنٛگۍ، محبت رٔنٛگۍ، تعلق رٔنٛگۍ، انفاق خرچ کرنہٕ رٔنٛگۍ، مسجدن ہٕنٛدۍ تعمیٖر رٔنٛگۍ کٔرِن اللہ تعالیٰ اسہِ پننہِ دربار قبول۔ امہِ پتہٕ ٲسِن درود و سلام بر ذات خیر الانام جناب احمد مجتبیٰ محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِس ذات اقدس و مقدسس پٮ۪ٹھ، یُس کائناتُک امام پانہٕ عملٲوِتھ تِم اعمال یِمو سۭتۍ انسان اللہ تعالیٰ ہس قریب گژھِ تہٕ جہنمس نِش دوٗر گژھِ، تِم تمام اعمال کٔرۍ واضح تہٕ بیان رسول رحمت صلی اللہ علیہ وسلم۔ اور یُس ہمدردانہ تہٕ شفیقانہ انداز اوس کائنات کِس امامس رسول اکرمن صلی اللہ علیہ وسلمن، سُہ اوس واقعی بیان کرُن لایق آسان۔ سُہ اوس ییٚمہِ اندازٕ آسان کہِ انسانس گژھِ نہٕ زٕہٕنۍ تہِ اعمال کٔرِتھ تکبر گژھُن یا مختلف درجاتن پٮ۪ٹھ تقویٖکٮ۪ن وٲتِتھ گژھِ نہٕ انسان اللہ تعالیٰ ہس نسبت تمہِ آیہِ کلام کرُن کہِ یتھ اندر تکبر یا کُنہِ قٕسمُک عجب، خوش فہمی یا غلط فہمی ہُنٛد آسہِ انسان شکار۔ اتھ منٛز چھُنہٕ کٕہٕنۍ شک، سون کائناتُک امام جناب محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ معصوم عن الخطا۔ تِہنٛدِس نامہ اعمالس اندر چھُنہٕ کٕہٕنۍ تہِ خطا۔ ییٚمِچ گوٲہی قرآنِ مقدس چھُ دِوان۔ اور تمام قسمٕکۍ فضیلت، عظمت، احترام تہٕ وقار، عزت و احترام اوس حق رسول رحمت صلی اللہ علیہ وسلمن ہُنٛد۔ مگر تمہِ پتہٕ تہِ وٕچھِو حالت، ییٚمہِ ساتن جہنمُک ذکر اوس، ییٚمہِ ساتن دوٚیمہِ دُنیاہُک ذکر، یتھ أسۍ یوم الآخر چھِ ونان، ییٚمہِ خٲطرٕ أسۍ اعمال چھِ کران، ییٚمہِ خٲطرٕ أسۍ سٲری ییٚتہِ جمع چھِ گژھان، اور ییٚمہِ مقصد، یُس زن سون مقصد تہِ گژھِ آسُن پرٛٮ۪تھ کٲنٛسہِ مُسلمانس۔ علامہ البانی رحمت اللہ علیہ دِوان صحیح حدیث مبارک قرار، ابن ماجہُک حدیث مبارک۔ تُہۍ سٔنِو اَتہِ نَسَن سون کائناتُک امام رسول رحمت صلی اللہ علیہ وسلم حالات کیٛاہ ٲسۍ، تِم کیٛاہ ٲسۍ کران، تِم کِتھ پٲٹھۍ ٲسۍ پنُن پان پیش دِوان کٔرِتھ ربِ کائناتس برونٛہہ کنہِ، اور سٲنۍ کیٛاہ حالت چھِ، أسۍ کوتاہ چھِ اتھ معاملس اندر۔ براء بن عازب رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، اکہِ دۄہ ٲسۍ أسۍ جنازس اندر رسول رحمت صلی اللہ علیہ وسلمن سۭتۍ۔ اور اتہِ یُس قبر ٲس نزدیٖک، یتھ قبرِ منٛز یہِ دفن اوس کرُن، مفہوم حدیث مبارکُک، اتھ قبرِ ہٕنٛدِس دٔنٛدِس پٮ۪ٹھ تھوو تشریف رسول رحمت صلی اللہ علیہ وسلم۔ أتی ٲسۍ سَنیٛامٕتۍ اَتھ قبرِ کُن، أتی ٲسۍ وٕچھان اَتھ حالتَس۔ ییٚمہِ ساتہٕ یہِ حالت وٕچھِکھ، چشمانِ مبارکو کِنۍ ووٚتھ اوٚش رسول کریم صلی اللہ علیہ وسلم۔ یوٗتاہ ووٚتھ زارو قطار رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ کران بیان، براء بن عازب کران بیان، دپان، کائناتُک امام ییٚتہِ نَسَن تشریف فرما اوس، تیوٗت اوس چشمانِ مبارکو کِنۍ اوٚش وسان، یتھ جایہِ تشریف فرما اوس، سُہ زٔمیٖن تہِ گٔے اوٚدُر۔ تتھ زٔمیٖنہِ پٮ۪ٹھ اوس اثر امہِ اوٚشُک کہِ سُہ زٔمیٖن گٔے اوٚدُر، یُس یہِ چشمانِ مبارکو کِنۍ یہِ وسان اوس۔ اور اَمہِ پتہٕ فرمووُکھ پننٮ۪ن صحابن، یوٗت ودنہٕ پتہٕ فرمووُکھ، "لِمِثْلِ هَذَا فَأَعِدُّوا"، میانیو صحابو، ییٚمہِ قبرِ خٲطرٕ کٔرِو تیٲری۔ یہِ چھُ قبرن ہُنٛد تصور دِوان کائناتُک امام۔ قبرِ ہٕنٛز حالت، مقبرن ہٕنٛز حالت گژھِ یِژھ آسٕنۍ کہِ ییٚتہِ زارو قطار انسان ودِ، ییٚتہِ انسان قیامتہٕ خٲطرٕ تیٲری کرِ۔ یہِ چھُس بہٕ بیان کران کہِ سٲنِس ٹٲٹھِس نبی رحمت صلی اللہ علیہ وسلم سٕنٛز حالات کیٛاہ ٲسۍ اَمہِ ساتہٕ آسان، ییٚمہِ ساتہٕ تِہٕنٛز نظر ٲس قبرن کُن آسان، ییٚمہِ ساتہٕ تِمن آخرت اوس یاد پٮ۪وان، یوٗت فضیلت وول آسنہٕ باوجوٗد تہِ۔ یہِ چھُ سانہِ خٲطرٕ اکھ لمحہ فکریہ۔ اَسہِ پَزِ سَنُن، أسۍ کَتہِ چھِ، أسۍ کیٛاہ چھِ کران، أسۍ کَس سٕنٛدۍ اُمتی چھِ اور اَسہِ کیٛاہ تعلیٖم دِژ رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ أتھۍ متعلق ٲسۍ فرماوان نبی کائنات صلی اللہ علیہ وسلم، فرماوان ٲسۍ، میانیو صحابو، یہِ بہٕ چھُس وٕچھان تہِ اگر تُہۍ وٕچھِو، لضحکتم قلیلا ولبکیتم کثیرا۔ تُہۍ ٲسِو کم، بلکہِ تُہنٛزِ زندگی ہُنٛد اکثر حصہٕ آسہِ ودان۔ ییٚتہِ قیامتُک خوف، ٲخرت کہِ دۄہُک خوف آسہِ، یہِ کوٚرُم اَمہِ موٗجوٗب بیان، تِکیٛازِ یُس مےٚ موضوع تۄہہِ برونٛہہ کنہِ ژور، یہِ چھِ سورہ نساءٕچ اکھ آیہ کریمہ، یتھ اندر ربِ کائنات چھُ کینٛہہ حقوق اسہِ بیان کران۔ بہٕ کرٕ یِمو منٛز اکھ حق بیان۔ یہِ چھُ کافی طویل موضوع، یہِ آیہ کریمہ، تِکیٛازِ امام طبری رحمۃ اللہ علیہ فرماوان، یُس یہِ آیہ کریمہ پرِ، بوزِ، پتہٕ کرِ اتھ پٮ۪ٹھ عمل، تٔمۍ کٔر دۄن وصیتن پٮ۪ٹھ عمل، تٔمۍ کٔر دۄن وصیتن حفاظت ربِ کائنات سٕنٛدٮ۪ن۔ اکھ گٔے ربِ کائنات سٕنٛز چھِ یہِ وصیت، یہِ آیہ کریمہ۔ بیٚیہِ ییٚمہِ ساتہٕ حدیث مبارک اوس طویل کران بیان رسول اللہ صلی اللہ علیہ وسلم، تتھ منٛز باغن اوس یہِ آیہ کریمہ کران بیان۔ اور توے گٔنٛزرٲو یہِ آیہ کریمہ وصیت علماء کرامو جناب رسول کریمن ہٕنٛز صلی اللہ علیہ وسلم۔ گوٚو یہِ آیہ کریم بوزنہٕ پتہٕ ترن تۄہہِ زٕ وصیت فکرِ۔ اکھ چھِ یہِ رۄب سٕنٛز وصیت، بیٚیہِ چھِ یہِ پننِس ٹٲٹھِس نبی رحمت صلی اللہ علیہ وسلم ہٕنٛز وصیت سانہِ خٲطرٕ۔ اور اتھ پٮ۪ٹھ عمل کرٕنۍ چھِ یِمن دۄنوٕنی وصیتن محافظت، حفاظت۔ یِہوٚے کوٚر امام طبریَن بیان رحمۃ اللہ علیہ۔ "واعبدوا الله ولا تشركوا به شيئا"۔ اور تُہۍ کٔرِو عبادت اللہ تعالیٰ سٕنٛز، اور عبادت کِس معاملس اندر یُتھ نہٕ ژےٚ یہِ گُمان گژھی کہِ بہٕ کرٕ رۄبس تہِ عبادت، باقٕے تہِ تھاوکھ خۄش۔ یُس نہ اَسہِ اکثر مُسلمانو چھُ اکھ پنُن اکھ نظریہ اکھ بنوومُت۔ اکثر مُسلمانو وٕنکٮ۪ن کیو اکھ طریٖقہٕ کار چھُ بنوومُت تاکہِ لُکن برونٛہہ کنہِ دِن پنُن پان پیش کٔرِتھ، أسۍ چھِ فرقہٕ واریت نِش بچان۔ رب العالمین سُنٛد قانوٗن چھُ، ییٚلہِ تُہۍ عبادت کٔرِو، اگر ژھٔرٕے عبادت کٔرِو، یہِ لگیو نہٕ کُنے، یوٚتام نہٕ ولا تشركوا به شيئا، بیٛاکھ کنسپٹ گژھِ تُہنٛدٮ۪ن ذہنن اندر آسُن، بیٛاکھ عقیٖدٕ گژھِ تُہنٛدٮ۪ن ذہنن اندر راسخ، تُہنٛدٮ۪ن دِلن منٛز راسخ مضبوٗط آسُن۔ ولا تشركوا به شيئا۔ تُہۍ مہٕ کٔرِو شرک تہِ اللہ تعالیٰ سۭتۍ۔ تۄہہِ گژھِ یوٗتاہ مضبوٗط ایٖمان آسُن رۄبِ کائناتس پٮ۪ٹھ کہِ تۄہہِ گژھِ نہٕ بیٚیہِ کُنہِ کُن مٲل آسُن کینٛہہ۔ تُہۍ گٔژھِو نہٕ باقین ڈیڈن مٲل در آسٕنۍ کینٛہہ۔ چاہے نفع نقصان آسہِ، چاہے دُنیہُک کانٛہہ تہِ معاملہٕ آسہِ، طلبِ اولاد آسہِ، شفاعت آسہِ، کانٛہہ تہِ چیٖز آسہِ یُس چانہِ خٲرُک ضٲمِن آسہِ، تتھ معاملس منٛز گژھی نہٕ ژےٚ زٕہٕنۍ تہِ اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ کُن منسوٗب آسٕنۍ یِم چیٖز۔ یِم گژھن نہٕ منسوٗب آسٕنۍ۔ نہ گژھِ چٲنِس دِلس منٛز یہِ راے تہٕ یہِ گراے آسٕنۍ کہِ بہٕ کیٛاہ گژھٕ زندگی ہٕنٛدٮ۪ن کُنہِ تہِ معاملن منٛز اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ کُن محتاج۔ یہِ گٔے اکھ وصیت۔ دوٚیِم نصیحت کٔرٕکھ، وبالوالدین احسانا۔ بیٚیہِ کٔرِو دۄنوٕنی، یعنی مٲلِس ماجہِ سۭتۍ کٔرِو رُت سلوٗک۔ اتھ پٮ۪ٹھ کرٕ بہٕ بیٚیہِ ساتہٕ بیان انشاءاللہ۔ وبذی القربیٰ، بیٚیہِ رشتہٕ دارن سۭتۍ۔ دیٖن ما چھُ صرف مسجد منٛزٕے یوت تُہۍ کٔرِو سجدٕ، تُہۍ پٔرِو نٮ۪مازٕ، تُہۍ کٔڑِو ناو کُنہِ جایہِ پنُن، نہ۔ انگ ٲشناو، ژٕ شوٗبکھ نہٕ کُنُے زوٚن، نہ چھُکھ کُنُے زوٚن۔ زامُت چھُکھ کس تام، سُہ چھُ کس تام زامُت۔ ژےٚ زینَے، ژےٚ چھُے کُنہِ جایہِ گژھُن، ژےٚ چھے کُنہِ جایہِ اَنٕنۍ۔ وبذی القربی والیتامی، بیٚیہِ یتیٖم یِم آسن، والمساکین، بیٚیہِ یِم مسکیٖن آسن۔ یتیٖمن تہٕ مسکیٖنن چھِ فرق اکھ، سُہ کرو بیٚیہِ ساتہٕ بیان۔ مےٚ چھُنہٕ وٕنکیٚس یہِ ٹاپِک کینٛہہ۔ میون ٹاپِک چھُ وٕنکیٚنس، امہِ پتہٕ چھِ یہِ وصیت، والجار الجنب والجار ذی القربی والجار الجنب۔ اکھ گوٚو ہمساے، قرآنِ کریٖم کِس یتھ آیہِ کریٖمس کٔرۍ اللہ تعالیٰ ہن، اتھ منٛز کٔرۍ زٕ قٕسم ہمساے بیان۔ اکھ گوٚو جار ذی القربی، بیٛاکھ گوٚو جار الجنب۔ جار ذی القربی ہس چھِ واریاہ معنی کٔرمٕتۍ بیان علماء کرامو۔ بہٕ کرٕ اکھ زٕ معنی بیان۔ جار ذی القربی یُس چھُ، اتھ لیوٚکھ علماء کرامو اکہِ بجہِ جمٲژ، دوٚپُکھ، یہِ ہسا گوٚو القریب المسکن، یُس ژےٚ ساروی کھۄتہٕ زیادٕ قریب رشتہٕ دار ٲسی، قریب ہمساے ٲسی۔ ہمساے چھِنا، اکھ گوٚو دوٗر ہمساے، بیٛاکھ گوٚو نزدیٖک ہمساے، گوٚو جار ذی القربی، بیٛاکھ گوٚو جار الجنب۔ اتھ کوٚرُکھ بیان، یہِ ہسا گوٚو سُہ ہمساے یُس ژےٚ چانہِ مسکنہٕ نِش، چانہِ روزن جایہِ نِش دوٗر پہنتھ آسہِ۔ والجار الجنب۔ اور آیہِ کریٖمس اندر آیہِ زٕ قٕسم بیان کرنہٕ۔ علماء کرامو کٔرۍ ترٛیٚیہِ قٕسمہِ رشتہٕ دار بیان احادیث مبارکہ کہِ روشنی اندر۔ دوٚپُکھ، ہمساے چھِ ترٛیٚیہِ قٕسمہِ آسان۔ اکھ گوٚو سُہ ہمساے حقوٗقو لحاظ یس سٕنٛدۍ ترٛےٚ حق چھِ۔ بیٛاکھ گوٚو سُہ ہمساے یس سٕنٛدۍ زٕ حق چھِ۔ بیٛاکھ گوٚو بیٛاکھ ہمساے یس سُنٛد اکھ حق چھُ۔ یس سُنٛد اکھ حق چھُ، سُہ گوٚو اگر ژےٚ کٲفِر ہمساے ٲسی، یُس نہٕ چانہِ مذہبُک، چانہِ ملتُک، مُسلمان آسہِ کینٛہہ، تۄہہِ آسہِ نہٕ کلمہٕ کُنُے کینٛہہ، أمۍ سُنٛد تہِ چھُ حق۔ بحیثیت ہمساے چھُ أمۍ سُنٛد تہِ حق، ادٕ چھُنہٕ مُسلمان یہِ۔ گوٚو امہِ لحاظ۔ دوٚیِم لحاظ کوٚرُکھ بیان، یُس ہمساے ٲسی، بیٚیہِ آسہِ مُسلمان، گٔے زٕ حق۔ اکھ گوٚو ہمساے حق، بیٚیہِ چھُ یہِ مُسلمان، گٔے أمۍ سٕنٛدۍ گٔے زٕ حق۔ یس سٕنٛدۍ ترٛےٚ حق چھُ، سُہ گوٚو سُہ ہمساے یُس مُسلمان تہِ آسہِ، رشتہٕ دار تہِ آسہِ تہٕ ہمساے تہِ آسہِ۔ یِم کٔرِکھ ترٛےٚ حق بیان، ترٛیٚیہِ قٕسمہِ رشتہٕ دار بیان علماء کرام۔ وۄنۍ چھُ سوال، ہمساے کس ونو؟ یُس ہمساے چھُ، ہمساے کس ونو؟ تِکیازِ ہمساے ییٚمہِ ساتن وٕچھان چھِ، اسہِ چھُ مُختٔلِف انداز ییٚتہِ ہمساین ہُنٛد۔ امیٖرس چھِ واریاہ ہمساے، غریٖبس چھِ زٕ ترٛےٚ ہمساے۔ کانٛہہ آسہِ امیٖر، ہمسایگی ہُنٛد آسٮ۪س نہٕ لحاظ، تس چھُنہٕ کٕہٕنۍ، تس چھِ ہِشی کتھا۔ بہرحال، یہِ چھُ اکھ لحاظ اکھ، یُس ہمساے یس یِتھ پٲٹھۍ سمجھِ۔ توے چھِ أسۍ ہمساین یُس زن شرح کٔر علماء کرامو، حضرت علی رضی اللہ تعالیٰ عنہ کران بیان، دپان، "من سمع النداء فهو جار۔" یُس بانگ بوزِ، ژےٚ پٔرٕتھ مسجد منٛز بانگ، یہِ ییٖتیو ہمسایو بوٗز، ییٖتیو لُکو بوٗز، یِم چھی سٲری ژےٚ ہمساے۔ یعنی چانہِ محلٕچ بانگ یوٚتانۍ گژھِ، یوٚتانۍ لوٗکھ آسن بوزان، سُہ چھُے چون ہمساے۔ حضرت عائشہ کران بیان رضی اللہ تعالیٰ عنہا کہ حد الجوار 40 دارا من کل جانب۔ ہمسایگی ہٕنٛدۍ چھِ، یِم زن ہمساے چھِ، یِم ہسا چھِ 40 گرٕ یِم أنٛدۍ أنٛدۍ آسان۔ مگر اتھ لیوٚکھ علماء کرامو، یہِ چھُنہٕ صحیح روایت کینٛہہ۔ یہِ کوٚرُکھ نہٕ صحیح روایت بیان، دوٚپُکھ، یہِ ہسا چھَنہٕ صحیح روایت، لہذا چھُنہٕ یہِ تہِ ہمساین ہُنٛد اکھ پوٗرٕ اسہِ ڈیفِنِشن دِوان کینٛہہ کہِ أمِس کیٛاہ ونو ہمساے۔ کینٛژھو کوٚر بیان، ہمساے ہسا گوٚو تِمہٕ یِمن درمیان تہٕ ژےٚ درمیان بٔڑ سڑک آسہِ نہٕ کینٛہہ، بٔڑ وتھ۔ اکھ گوٚو یُس اَسہِ یہِ لوکل وَنہِ، نہ، بیٛاکھ گوٚو یُس سُہ مین روڈ چھُ، تہٕ کھُلہٕ ڈُلہٕ وَتھ آسہِ۔ یِم وَتہِ اَپور آسَن، اَمہِ بَجہِ وَتہِ اَپور، تِم چھی نہٕ ژےٚ ہمساے، یِم یَپور آسَن، تِم چھی ژےٚ ہمساے۔ یہِ تہِ کوٚرُکھ بیان۔ کینٛژھو کوٚر بیان، "من صلى معك صلاة الصبح في المسجد فهو جار۔" ییٚمۍ ژےٚ سۭتۍ صُبحٕچ نماز مسجدِ منٛز باجماعت پٔر، سُہ چھُے ژےٚ ہمساے۔ یِم کٔرۍ مُختٔلِف۔ یہِ گژھِ تھاوُن یاد، اتھ منٛز کیازِ چھُ علماء کرامو قید لگٲومٕژ، یِمو ژےٚ سۭتۍ صُبحٲے نماز پٔر۔ گوٚو، اگر أسۍ اتہِ بیٛاکھ اکھ انداز وٕچھو، یِم زن سٲنۍ علماء ٲسۍ کران بیان، یُس زن یہِ سٲرٕے رشتہٕ دٲری، یہِ سٲرٕے ہمسایگی، امیُک بیس یُس بنووُکھ، اَمِچ یُس زن میزان یُس آو بناونہٕ، سُہ آیہِ مسجد بناونہٕ۔ مسجد پٮ۪ٹھے چھِ چٲنۍ ہمسایگی ہٕنٛدۍ حقوٗق، ہمسایگی ہٕنٛدۍ تعلقات واضح گژھان۔ گوٚو، ژٕ گژھکھ آسُن مسجد منٛز نماز پرن وول، ژٕ گژھکھ نہٕ آسُن گرِ نماز پرن وول۔ الا، پتہٕ وٕچھِو تُہۍ عذر۔ ییٚتہِ چھِ معموٗلی عذرو موٗجوٗب أسۍ مسجد ترٛاوان۔ نِندٕر حظ کھٔژ، بہٕ اوسُس بٮ۪مار، کلس اوسُم تھوڑا دود، گرِ ٲسِم نہٕ تِم حالات کینٛہہ۔ معموٗلی عذر چھِ أسۍ بناوان مسجد نِش دوٗری ہٕنٛدۍ، حالانکہ سانہِ سٲری حقوٗق یِم شروٗعات چھِ گژھان، تِم چھِ گژھان مسجد پٮ۪ٹھے۔ تُہۍ سٔنِو یِمو الفاظو تل یِم مےٚ تۄہہِ برونٛہہ کنہِ واضح کٔرۍ، مگر ییٚمہِ ساتہٕ علماء کرامو واریاہ کتھٕ کرِ، واریاہ چیٖز، لاسٹس پٮ۪ٹھ وٲتۍ تِم أکِس کتھِ پٮ۪ٹھ، دوٚپُکھ، ہمسایگی چھےٚ علاقہٕ پتہٕ علاقہٕ مُختٔلِف آسان۔ مثال، اگر أسۍ ییٚتہِ ونو، ییٚتہِ چھُ اَسہِ گرٕ اکھ، أمۍ سٕے گٔنٛزرایہِ، یہِ چھُ پگاہ سِنۍ پھوٚل بٲگراوان، یہِ چھُ دپان، یِم حظ چھِ مےٚ أنٛدۍ أنٛدۍ 50 گرٕ، 100 گرٕ، یِم حظ چھِ مےٚ ہمساے۔ گوٚو، أمۍ سٕنٛدٮ۪ن نظرن منٛز چھُ 100 گرٕ ہمساے۔ بیٛاکھ چھُ دپان، ییٚمہِ ساتہٕ یِہوٚے شخص چھُ دہلی منٛز آسان، یا یہِ چھُ عربہٕ آسان، چھُ امریکہ آسان، تتہِ چھُ أمِس سمکھان پوٗرٕ کمر واریُک نفر کانٛہہ۔ سُہ چھُ ہوٚتہِ بسان چوکس منٛز، تتہِ چھُ آسان، چھُ أمِس نالہٕ مہ ہیٚتھ، ژٕ چھُکھ مےٚ ہمساے۔ ییٚتہِ چھُنہٕ أمِس یہِ ہمساے کینٛہہ، تتہِ چھُس ہمساے۔ دہلی منٛز چھُ أمِس سمکھان سرینگر، پوٗرٕ سرینگر نہٕ، یہِ حظ مےٚ ہمساے۔ گرِ چھُ یہِ آسان بیٚکہِ گامُک، مگر ییٚمہِ ساتہٕ یہِ کُنہِ دوٗر بستی منٛز أمِس سمکھان چھُ، یہِ حظ چھُ مےٚ پنُن ہمساے۔ گوٚو، انسان چھُ مُختٔلِف طریٖقہٕ، مُختٔلِف وقتن منٛز ہمسایس متعلق چھِ أمۍ سٕنٛدۍ خیالات بدلان، أمۍ سٕنٛز ڈیفِنِشن بدلان۔ اور یِہوٚے کوٚر علماء کرامو صحیح قرار۔ دوٚپُکھ، یتھ ییٚمہِ حسابہٕ ہمساے آسن ونان، أسۍ چھِ ونان پننہِ گامہٕ حسابہٕ، یِم کۄلہِ دٔنٛدِ یپٲرۍ یپٲرۍ چھِ، تِم چھِ ہمساے، تِمنٕے نِش یی سِنۍ ہیوٚن، تِمنٕے پرٛژھو۔ یِم أڑۍ چھِ ونان ٹرانسفارمرو حساب، یِمن ییٚمہِ ٹرانسفارمر پٮ۪ٹھ پاور چھُ، یہِ چھُ اَسہِ پنُن أنٛدۍ پٔکۍ یِم ترٛےٚ فیز، یِمے یٲتۍ چھِ اَسہِ ہمساے۔ مُختٔلِف چھُ طریٖقہٕ، بہرحال اَتھ منٛز چھَنہٕ قید لگٲومٕژ علماء کرامو۔ علماء کرامو چھُ ووٚنمُت، یَتھ تُہۍ ہمساے ؤنِو، سُہ چھُ تُہُنٛد ہمساے۔ مگر یاد تھٲیِو، اَمیُک خاص کرائٹیریا یُس چھُ، سُہ چھُ صرف مسجد پٮ۪ٹھَے شروٗعات گژھان۔ کینٛژھو ووٚن، یِم ژےٚ سۭتۍ دۄن مسجدن منٛز آسن نماز پران، انسان چھُ بسان یتھ بستی ہۄتھ اندس پٮ۪ٹھ۔ مثال، یہِ چھُ 10 جریٖبہٕ، 20 جریٖبہٕ دوٗر بسان، أمِس چھُ 20نٕے جریٖبن پٮ۪ٹھ بیٛاکھ مسجد۔ أمِس چھِ یِمن دۄنوٕنی مسجدن منٛز نماز پرن وٲلۍ ہمساے۔ کیازِ یہِ گژھِ کُنہِ ساتہٕ ہۄتھ مسجد تہِ، یہِ گژھِ کُنہِ ساتہٕ یتھ مسجد تہِ۔ بہرحال، یہِ چھِ ہمسایس متعلق تۄہہِ بہٕ اکھ کنسپٹ دِوان، اسلام کیٛاہ چھُ ہمسایس متعلق ونان۔ اور أمۍ سٕے ہمسایس متعلق چھُ ییٖژاہ شریعتس اندر پابندی آمٕژ کہِ تُہۍ کوتاہ خیال تھٲیِو أمِس ہمسایہِ سُنٛد۔ حالانکہ ییٚتہِ چھُ عجیٖب معاملہٕ، ییٚتہِ چھِ سارے دُشمنی یِوان ہمسایسٕے سۭتۍ نِگالنہٕ۔ یتھ بُنیادس پٮ۪ٹھ ییٚتہِ لُکھ کۭتیاہ چھِ پنٕنۍ پراپرٹی کھۄٹٮ۪ن پونٛسن کٕنان، اتھ بُنیادس پٮ۪ٹھ کہِ بہٕ ژلروہس ہمسایو تتہِ۔ حتیٰ کہ اتھ متعلق کۭژاہ وصیت چھِ اسلامس اندر، اتھ متعلق کۭژاہ زور تہٕ تاکید چھُ دِوان اسلام، فرماوان جبریل امین علیہ الصلوۃ والسلامس متعلق رسول رحمت صلی اللہ علیہ وسلم، یُس مےٚ تۄہہِ برونٛہہ کنہِ حدیث مبارک کوٚر بیان، فرموو، قال رسول اللہ صلی اللہ علیہ وسلم، یہِ روایت کٔر حضرت عبداللہ ابن عمر رضی اللہ عنہما، تہٕ یہِ کٔر حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا تہِ یہِ روایت بیان۔ فرمووُکھ، ما زال جبریل یوصینی بالجار۔ دوٚپنَس، اے عائشہ، اے میانیو اُمتیو، مےٚ چھُ جبریل امین تیٖژاہ وصیت کران ہمسایہِ سٕنٛز، ہمسایس متعلق۔ مےٚ چھُ باسان، ظننت، حتیٰ ظننت انہ سیورثہ۔ مےٚ چھُ باسان کہِ یوٗتاہ ہمسایہِ سٕنٛدۍ حقوٗق آیہِ بیان کرنہٕ، یہِ گوٚژھ نہٕ وٲرِث در بنُن اَسہِ۔ اسلامس منٛز چھُ وٲرِث بنان ترٛیٚیہِ قٕسمہٕ، یہِ گژھِ تھاوُن یاد۔ اکھ گوٚو جذباتن کٲم ہیٚنۍ، ییٚتہِ چھُ کٲشُر قوم جذباتن کٲم ہٮ۪وان۔ بیٛاکھ گوٚو شریعت کیٛاہ آسہِ، شریعت کیو حدوٗدو ہیوٚر نیرِ نہٕ، نہ چھُ کانٛہہ انگریزی لیکھن وول، نہ چھُ کانٛہہ اردو دان، نہ ہیٚکہِ سُہ کتھ کٔرِتھ، سُہ ہیٚکہِ نہٕ شریعت ہیوٚر نیٖرِتھ کینٛہہ۔ ییٚتہِ چھِ ژور سطرٕ انگریزی زانن وٲلۍ تہِ فتوا دِوان اسلامس متعلق، وراثت کٮ۪ن معاملن منٛز بٔڑۍ بٔڑۍ فتوا دِوان۔ ترٛےٚ چیٖز چھِ آمٕتۍ بیان کرنہٕ، ترٛےٚ چیٖز چھِ بناوان انسانس وٲرِث۔ اکھ گوٚو وصیت، گریُک زیُٹھ، صاحبِ مال، مالکِ مال، یسٕنٛز یہِ حیثیت، یسُنٛد یہِ مال آسہِ، یُس صاحبِ ملکیت آسہِ، أمِس چھُ اکھ حق، یا یہِ ہیٚکہِ کٲنٛسہِ وٲرِث در بنٲیِتھ، پننہِ وراثتہٕ منٛز حق دِتھ وصیتن۔ کوتاہ دِیَس؟ یہِ چھُ أمِس، اسلامن کٔرۍ نہٕ دروازٕ اَنٛد ہٮ۪تھ تہِ بنٛد کینٛہہ۔ یس بچس بٕڈبب سٕنٛدِ موجوٗدگی منٛز مول گُزرِ، سُہ چھُ شریعتن محروٗم گژھان وراثتہٕ نِش۔ مگر اَنٛد ہٮ۪تھٕے چھُنہٕ محروٗم تہِ گژھان کینٛہہ۔ تتہِ چھُ گرُک یہِ بب آسان، أمِس چھُ حق آسان۔ یہِ ہیٚکہِ أمِس وصیت دِتھ، زبردستی چھس نہٕ کینٛہہ۔ یہِ ہیٚکہِ أمِس وصیت کٔرِتھ، یوٗتاہ یہِ ہیٚکہِ أمِس، یوٗتاہ أمِس چھُنہٕ شریعت کران زبردستی اَتھ معاملس منٛز کینٛہہ۔ ہتا ییٚمہِ ساتہٕ یہِ مسلہٕ گوٚو، کینٛژھو ووٚن، اَتھ پیوٚو مسئلہ حماریہ تہِ ناو۔ ہے، سون مول اوسا تیٚلہِ کھر؟ اَتھ پیٚیہِ واریاہ ناو اَتھ مسلس، یہِ بَنیٛاو، یہِ چھُ بوٚڑ بار، مگر اَسہِ چھِ بے خبری۔ شریعت چھُنہٕ أمِس اَنٛد ہٮ۪تھ محروٗم کران، شریعت چھُ أمِس وصیتن تھاوان۔ گوٚو وصیت چھُ مےٚ یوکُن بہرحال اکھ اشارٕ اکھ۔ دوٚیِم چیٖز چھُ وراثتن، یُس نسبتن آسہِ، یہِ چھُ مےٚ نیٚچوٗ، بہٕ اگر ستن عدالتن منٛز تہِ لیکھٕ نا پرٛتُک نامہٕ، ہے لیکھان عاق نامہ، أسۍ ٲسۍ پران برونٛٹھ، الحمدللہ، اَسہِ کٔر یِمن خۄطبہٕ پٮ۪ٹھ کوٗشِش اکھ۔ وۄنۍ چھِنہٕ أسۍ اخبار پران، نتہٕ ما آسان وُنہِ تہِ آسان۔ تیٚلہِ اوس ہمیشہِ ترٛیٚیمِس ژوٗرمِس پیجس پٮ۪ٹھ لیکھِتھ آسان عاق نامہ، میں اپنے بیٹے کو اپنی وراثت سے عزل کرتا ہوں، بے دخل کرتا ہوں، منقولہ و غیر منقولہ۔ یہِ مۄکلیو۔ شریعت چھُنہٕ وٲرثس متعلق، لا وصیت لوارث، وٲرثہٕ سٕنٛدِ خٲطرٕ چھَنہٕ وصیت، نہ، سُہ چھُ پانے بنان حقدار۔ ہاں، صرف چھِ ترٛےٚ چیٖز۔ اگر تِم ترٛےٚ چیٖز آیہِ، تَمہِ ساتَن چھُ یہِ پننِس مٲلۍ سٕنٛزِ وراثتہٕ نِشہِ یا مول پننِس اولاد سٕنٛزِ وراثتہٕ نِشن محروٗم گژھان۔ سُہ گوٚو اگر لا یرث الکافر المسلم ولا المسلم الکافر، اگر کٲفِر نیٚچوٗ بنیٛاو یا مول بنیٛاو کٲفِر، أمۍ سُنٛد نیٚچوٗ چھُنہٕ أمۍ سٕنٛز وراثت ہٮ۪کان رٔٹِتھ کینٛہہ۔ نیٚچوٗ بنیٛاو کٲفِر، کٲفِرس ہیٚکہِ نہٕ مُسلمان وٲرِث در بٔنِتھ کینٛہہ۔ یا یہِ بنیٛاو غلام، چوٗنٛکہِ وٕنکیٚس چھُنہٕ سُہ غلام سسٹم کینٛہہ، یا أمۍ کوٚر یہِ قتل۔ مثال، أمۍ کوٚر پنُن مول قتل، أمِس میلہِ نہٕ یہِ وراثت۔ یہِ چھُ أمۍ، تِکیٛازِ اَتھ چھُ وجہ، أمۍ کٔر سُہ چیٖز وقتہٕ برونٛٹھ حٲصِل کرنٕچ کوٗشِش، ییٚمہِ خٲطرٕ أمِس پرٛارُن اوس، بیٚیہِ کوٚر أمۍ گُناہ اکھ، لہذا چھُ اَمیُک سزا یِہوٚے اکھ کہِ یہِ یی أمۍ نِش محروٗم کرنہٕ۔ اور گوٚو یِم چیٖز بہٕ اوسُس کران بیان کہِ جبریٖل امیٖن چھُ وصیت کران۔ ترٛیٚیِم چیٖز کوٚرُکھ بیان، کانٛہہ شخص چھُ غلام، الولایت ونان، کانٛہہ شخص چھُ غلام، یہِ کوٚر کٲنٛسہِ آزاد۔ مثال، بکر اوس غلام، زیدن کوٚر بکر آزاد۔ ییٚمہِ ساتہٕ بکر ووٚتھ، یہِ چھُ وۄنۍ آزاد، یہِ چھُ رۄپیہِ گٔنٛزراو، یہِ چھُ وۄنۍ جمع کران پونٛسہٕ وونٛسہٕ، وۄنۍ بنے أمِس، أمِس چھُنہٕ وٲرِث در کٕہٕنۍ۔ پتہٕ گُزریٛاو یہِ، مگر زید چھُ وُنہِ زِندَے۔ زید چھُ، چوٗنٛکہِ یہِ چھُنہٕ أمِس رِشتہٕ وِشتہٕ کینٛہہ، البتہ أمۍ چھُ یہِ آزاد کوٚرمُت، یہِ بنہِ أمۍ سُنٛد وٲرِث در۔ یِم ترٛےٚ چیٖز کٔرِکھ بیان، یِم زن أکِس اِنسانس وٲرِث چھِ بناوان۔ مگر جبریٖل امیٖن یُس اَمہِ آیہِ وصیت اوس کران، فرمو رسول کریم صلی اللہ علیہ وسلم، مےٚ باسیٛاو شاید چھُ وۄنۍ حقوٗقن ہٕنٛز ییٖژاہ تاکیٖد، یہِ ہمساے گوٚژھ نہٕ وۄنۍ ژوٗرِم وٲرِث در کھڑا گژھُن۔ گوٚو، یہِ ژےٚ پننِس نیٚچوِس متعلق خیالات چھی، حقوٗقن ہُنٛد خیال چھی، نیٚچوِس پننِس مٲلۍ سٕنٛدٮ۪ن حقوٗقن ہُنٛد خیال چھُ، یِتھے پٲٹھۍ چھُ تھاوُن پننِس ہمسایہِ سٕنٛدٮ۪ن حقوٗقن ہُنٛد تہِ خیال۔ یی چھِ شریعتٕچ تعلیٖم، یی چھِ تعلیٖم، اور یی آو ایٖمان چو خصلتو أنٛدرٕ گٔنٛزراونہٕ۔ مےٚ دیُت ابتداہس اندر تۄہہِ بیان کہِ اَسہِ چھِ کینٛہہ چیٖز ٲخرت خٲطرٕ تیار کرٕنۍ۔ کُنہِ ساتن چھُ یِم چیٖز کیازِ گٔنٛزرٲیِکھ؟ ایٖمان، ایٖمان چھُ اکھ غیبی معاملہٕ اکھ، خاص کر ٲخرت کِس دۄہس کُن۔ اکثر حدیث مبارکن منٛز اشارٕ، بہٕ کرٕ تِم سٲری حدیث مبارک بیان انشاءاللہ، یِمن منٛز ہمسایس سۭتۍ رُت سلوک کرُن کوٚر بیان رسول اللہ صلی اللہ علیہ وسلمو کہِ یہِ چھُ ٲخرتس پٮ۪ٹھ ایٖمان اننٕچ علامت۔ حضرت ابو ہریرہ کران بیان رضی اللہ تعالیٰ عنہ، تِکیازِ کُنہِ ساتہٕ چھُ کانٛہہ ہمساے، أمِس چھِ أسۍ یورٕ خٲر کران، یہِ چھُنہٕ اورٕ خٲر کران۔ کٲشِر پٲٹھۍ چھِس أسۍ کُنہِ ساتہٕ سالس پرٛژھان، یہِ چھُ پننہِ وِزِ دَپان کران ژھوٚٹُے، ژھۄٹراوان۔ یہِ چھُ اَسہِ کٲشِر پٲٹھۍ سمجھ منٛز، أمِس چھُنہٕ ہمساے رُت اَسہِ کینٛہہ، یا أسۍ چھِ أمِس یورٕ رُت کران، یہِ چھُ اورٕ زرٮ۪ر واتناوان۔ اتھ فرمو رسول اللہ صلی اللہ علیہ وسلم، دیُت اتھِ اشارٕ، ژٕ تھاو یاد، ژےٚ چھُے نا آخرت کِس دۄہس پٮ۪ٹھ ایمان، اللہ تعالیٰ دِیی ژےٚ امیُک اجر ٲخرتس پٮ۪ٹھ۔ مگر ژٕ مہٕ ترٛاو ہمسایس سۭتۍ رُت سلوٗک کرُن کینٛہہ۔ ژٕ روز أمِس سۭتۍ رُت سلوٗک کران۔ ابو ہریرہ کران بیان کہ خصلتِ ایمان کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم، ان رسول اللہ صلی اللہ علیہ وسلم قال، من كان يؤمن بالله واليوم الآخر، یُس انسان اللہ تعالیٰ ہس پٮ۪ٹھ چھُ ایمان انان، ٲخرت کِس دۄہس پٮ۪ٹھ چھُ ایمان انان، فليقل خيرا أو ليصمت۔ پتہٕ ییٚمہِ ساتہٕ سُہ کلام کرِ، کلام کرنہٕ وِزِ گژھِ سُہ تھاوُن خیال، یا کٔرِن رٕژ کتھ، نتہٕ کٔرِن ژھۄپے۔ فضوٗل کلام گژھِ نہٕ کرُن۔ مُسلمان گژھِ گۄڈٕ تولُن کتھ، میٲنۍ کتھِ اندر چھا خٲر کِنہٕ کِہیٖنۍ۔ بہٕ ما چھُس گِنٛدان گِنٛدان کٲنٛسہِ تکلیٖف واتناوان، میٲنۍ کتھ ما چھِ بیٚکِس راتٕچ نِندٕر کران حرام۔ أسۍ چھِ گِنٛدان گِنٛدان کُنہِ ساتہٕ تیُتھ جوک کران، بیٛاکھ شخص چھُنہٕ راتس پتہٕ تتھ کتھِ پٮ۪ٹھ ہٮ۪کان شۄنٛگِتھٕے۔ أمۍ حض کوٚرنس بہٕ 10ن منٛز کھجل۔ توے گژھِ کلام کرُن خٲرُک کلام، نتہٕ گژھِ کرٕنۍ ژھۄپے۔ چٲرۍ کلام گژھن نہٕ کرٕنۍ مجلسن اندر، نہ گژھن خطبہٕ ہیرن پٮ۪ٹھ کرٕنۍ۔ خاص کر وٕنکیٚنٕکۍ لوٗکھ یِم خطبہٕ چھِ بوزان، خطبہٕ بۄنہٕ کنہِ چھِ آسان یِمن اکھ آزٲدی اکھ، سُہ حض چھُ سوشل میٖڈیا۔ بۄنہٕ کنہِ چھِ آسان اکھ آزٲدیا اکھ لیکھِتھ۔ آزٲدیا مطلب کیٛاہ چھُ آسان؟ یِم ہٮ۪کن کینٛہہ تہِ ؤنِتھ۔ یِمن چھُنہٕ ممٲنیت آسان کٲنٛسہِ کٔرمٕژ، پتہٕ چھِ یِمے لیٚکھٕ آسان ژاران أمسٕے اِمامس، أمسٕے پننہِ جہالتہٕ کِس بُنیادس پٮ۪ٹھ۔ ژےٚ چھے عمرِ آسان بوٗزمُت جہالت، اور پتہٕ چھُکھ لیکھان بۄنہٕ کنہِ لیٚکھٕ أمِس مولوی صٲبس۔ من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت۔ یا ؤنِو رٕژ کتھ اگر ایمان وٲلۍ چھِو اللہ تعالیٰ ہس پٮ۪ٹھ، ٲخرت کِس دۄہس پٮ۪ٹھ، نتہٕ گژھِ ژھۄپہٕ کرٕنۍ۔ ولا تقف ما ليس لك به علم۔ ییٚمہِ چیٖزٕچ نہٕ ژےٚ خبردٲری ٲسی، تتھ ٲسۍ زِ نہٕ پتہٕ لگان کینٛہہ۔ اس کی ٹوہ میں مت لگو۔ پتہٕ ٲسۍ زِ نہٕ تِژھ کتھ کران کینٛہہ، ییٚمہِ سۭتۍ ژےٚ یہِ عمرِ پٮ۪ٹھ تور خٲطرٕ تہِ وبالِ جان روزی۔ لہذا چھُ یِم چیٖزن ہُنٛد تھاوُن خیال۔ فليقل خيرا أو ليصمت ومن كان يؤمن بالله واليوم الآخر۔ بیٚیہِ کوٚرُکھ بیان، یُس انسان ٲخرت کِس دۄہ اللہ تعالیٰ ہس پٮ۪ٹھ ایمان چھُ انان، بیٚیہِ چھُ ٲخرت کِس دۄہس پٮ۪ٹھ ایمان انن وول، پتہٕ کیٛاہ کرِ؟ فليكرم جاره۔ پتہٕ ٲسِن تیٚلہِ ٲسۍزیو پننِس ہمسایس عزت کران۔ عزت کیٛاہ کرکھ ژٕ ہمسایس؟ یہِ چھُے ژےٚ وۄنۍ پانس تام۔ ژٕ کمہِ آیہِ، ژٕ کیٛاہ چھُکھ سمجھان عزت؟ اگر ژٕ سٲری رشتہٕ دار انہاکھ، کھیاوہاکھ، چاوہاکھ، یتھ جایہِ ژےٚ ژورے رشتہٕ دار، ژورنٕے بٲژن ہٮ۪کہاکھ پرٛژھِتھ، تتھ جایہِ چھُکھ ژٕ 10 10وَنٕے بٲژن پرٛژھان، مگر ہمسایس چھُکھ نہٕ أکِس بٲژس تہِ پرٛژھان۔ یہِ تھٲیزِ اتہِ سن خیال، اتہِ سن یِکھ نہٕ ژٕ صحیح انسان ماننہٕ کینٛہہ۔ ژٕ اگر رشتہٕ دارس چھُکھ أکِس پرٛژھان، ہمساے تہِ ٲسۍزٮ۪ن نہٕ مٔشراوان۔ ہمساے چھُے ژےٚ ساروی کھۄتہٕ نزدیٖک، یس متعلق جبریل امین چھُ وصیت کران پننِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم۔ یُس چانہِ ایمانٕچ کہوٹ چھُ، اگر ژےٚ ہمساے چانہِ خٲرٕچ، ہمساے چانہِ رٕژرٕچ یہِ حض یہِ گوٲہی دِیہِ، اسہِ چھِ اسلامس منٛز کینٛژن چیٖزن ہٕنٛز گوٲہی دِنۍ۔ یُس انسان مسجد ہُنٛد عٲدی آسہِ، مسجد منٛز آسہِ یِوان، حدیث مبارکس منٛز آمُت، فاشهدوا له بالایمان، تُہۍ ٲسۍزیو گوٲہی دِوان، وہ ایمان والا ہے۔ کیٛازِ چھُ ایمان وول؟ سُہ چھُ مسجد منٛز آسان۔ یہِ چھُ رُت انسان۔ کیٛازِ چھُ رُت انسان؟ یہِ چھُ مےٚ ہمسایس سۭتۍ رُت پکان۔ ییٚلہِ ہمسایس ہمسایہِ سُنٛد سۄچھ آسہِ نا، سُہ کرِ پانے تعریٖف۔ سُہ کرِ نہٕ زٕہٕنۍ تہِ تٔمۍ سٕنٛز تنقیٖص بیان۔ اگر کرِ تہِ، فعليه ولك، تٔمِس پٮ۪ٹھ چھُ وِزُر، تٔمِس چھُ تَمیُک عذاب، اور ژےٚ ٲسی تتھ غٲبتس منٛز تہِ، یُس سُہ غٲبت چھُ کران، تٔمۍ سٕنٛز نیک اعمال نِکھ ژٕ، بیٚیہِ میلی ژےٚ اجر۔ علیٰ کُلِ حال، کُنہِ تہِ مسلس اندر گژھکھ ژٕ ہمسایس سۭتۍ رُت آسُن۔ یی کوٚر بیان، فليكرم جاره، پننِس ہمسایس ٲسۍزیو عزت کران پرٛٮ۪تھ لحاظہٕ۔ ژٕ کمہِ آیہِ چھُکھ پننِس معاشرس اندر أمِس عزت سمجھان؟ یہِ کتھ منٛز لبہِ کہِ ژےٚ کوٚرُتھ مےٚ عزت؟ ہمساے کتھ منٛز ونہِ بیٚکِس ہمسایس، ژےٚ کوٚرُتھ مےٚ احترام، ژےٚ کٔرٕتھ مےٚ قدر؟ سمجھُن گژھِ، سُہ چھُ عزت اللہ تعالیٰ سٕنٛدٮ۪ن نظرن منٛز تہِ قبوٗل، تِکیازِ یہِ چھُ عُرفس سۭتۍ تعلق تھاوان، یہِ چھُ عُرفس سۭتۍ تعلق تھاوان۔ عام سون رِواج کیٛاہ آسہِ، أسۍ کِتھ پٲٹھۍ سمجھو ہمسایس سۭتۍ چھُ اَسہِ عزت؟ ومن كان يؤمن بالله واليوم الآخر فليكرم ضيفه۔ بیٚیہِ یُس ایمان آسہِ تھاوان اللہ تعالیٰ ہس پٮ۪ٹھ، ٲخرت کِس دۄہس پٮ۪ٹھ، سُہ گژھِ پننِس مہمانس عزت کرُن۔ أسۍ چھِ مہمانن بناوان ٹھٹھٕ تہٕ مسخر۔ چھِنہ حض بناوان؟ مہمانس چھِ کران آز بیوٲری تہِ۔ مہمانس چھِ آز مختلف طریٖقو کتھٕ یِوان کرنہٕ۔ ایک تو منہ میں نہیں نوالا، اوپر سے سسر نے بھیجا سالا۔ یِم چھِنہ یِم کتھٕ؟ واریاہ واریاہ چیٖز چھِ اَسہِ یِم زن اَسہِ پننِس معاشرس اندر رٲیِج چھِ گٔمٕتۍ۔ پٔژھِس کھران پوٚژھ، خاندارس دۄنوَے، خاندارنہِ ترٛٮ۪نوَے۔ چھِنہ اَسہِ کتھ؟ مگر یِم کتھٕ اگر أسۍ یِمن پٮ۪ٹھ عمل کرو نا، أسۍ چھِ بربٲدی ہٕنٛدِس دہانس پٮ۪ٹھ۔ اَسہِ چھنہٕ ایٖمان چہِ خصلت کینٛہہ۔ علماء شارحین حدیث کران بیان، یِم ترٛےٚ خصلت چھِ بیان کرِمژ رسول کریم صلی اللہ علیہ وسلم، یِم چھِ ایمان باللہ و ایمان بالیوم الآخر۔ یِم ترٛےٚ خصلت کیٛاہ کیٛاہ؟ اکھ کرِ یہِ خٲرٕچ کتھ، رُت آسہِ ونان، نتہٕ کرِ ژھۄپے۔ بیٚیہِ آسہِ کران پننِس ہمسایس عزت، بیٚیہِ آسہِ پننِس مہمانس پٔژھِس کران عزت۔ یِم ترٛےٚ چیٖز کرِ بیان رسول کریم صلی اللہ علیہ وسلم، یِم گٔے خصلت۔ اور طریٖقہٕ کوٚر پانہٕ تہِ بیان رسول رحمت صلی اللہ علیہ وسلم، ژٕ کِتھ پٲٹھۍ آسان پنُن ہمساے کران خۄش؟ ابو ذر غفاری کران بیان رضی اللہ تعالیٰ عنہ، یہِ کران بیان، دپان، عن ابی ذر قال ان خلیلی صلی اللہ علیہ وسلم، دپان، مےٚ کوٚر پنٕنۍ خلیلن، یعنی اشارٕ کوٚرُن بیان رسول کریم صلی اللہ علیہ وسلمس کُنن، اوصانی، تِمو کٔرہم وصیت۔ یہِ چھُ یِوان حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ، یہِ اوس یِوان زبردست زہدس تہٕ تقواہس اندر اعلیٰ ماننہٕ صحابن منٛز۔ یہِ اوس زبردست، یہِ اوس نہٕ دُنیاہس کُن لورٕے۔ توے وٕچھِو تُہۍ، ییٚلہِ جنگن تہٕ فتوحاتن منٛز مختلف وقتہٕ مالِ غنیمت اوس یِوان، صحابہ ٲسۍ سٲری آسان رٹان، ابو ذر غفاری اوس کوٗنس منٛز آسان، یہِ اوس آسان ودان۔ یہِ اوس نہٕ مالس لور۔ مگر اتہِ ترِ اسہِ فکرِ، أمۍ سٕنٛدِس گرس منٛز کوتاہ کھٮ۪ن آسہِ ہے بنان۔ سٲنۍ پٲٹھۍ ما ترٛٮ۪ن ترٛٮ۪ن ژۄن ژۄن رٮ۪تن خٲطرٕ چھِ أسۍ ڈبہٕ تھاوان؟ اللہ تعالیٰ سوٗزِن پاپر جایی، آبٲدی منٛز چھُ شوٗب تہِ، أسۍ چھِنہٕ اتھ مُخالف کٕہٕنۍ۔ البتہ یِمن صحابن متعلق یا پانہٕ رسول کریم صلی اللہ علیہ وسلمس متعلق، ییٚلہِ مہمان اوس یِوان، ییٚلہِ اکہِ دۄہ مہمان آو مدیٖنس اندر رات گُزارنہِ، کھٮ۪ن منٛگنہِ، نبی اکرم صلی اللہ علیہ وسلمو دِژ گۄڈٕ پننِس حجرے پاکن کُن آلو، تیار چھا کینٛہہ؟ نہ حض، راتہٕ پٮ۪ٹھ نہٕ کِہیٖنۍ روٚنمُت یا رسول اللہ۔ یہِ اوس سون امام، یہِ اوس سون پیغمبر کریم صلی اللہ علیہ وسلم۔ أسۍ چھِ وٕنکیٚنس پننیو زِٹھیو ہٕنٛدۍ ذٔریعہٕ لۄکٕٹۍ تہِ لگان مُصیبتن، تیوٗت چھُ زِٹھیو ؤٹۍ ؤٹۍ آسان تھوٚومُت۔ یِمو چھُ ستن ستن نون نون پیٖرٮ۪ن پٮ۪ٹھ خٲطرٕ آسان تیار تھوٚومُت پننہِ جایہِ۔ سٲنۍ اسلامٕکۍ زِٹھۍ وٕچھِو کیٛاہ چھِ۔ نبی اکرم صلی اللہ علیہ وسلم یُس پیغمبر چھُ، یُس تمامن صحابن زیُٹھ چھُ، یہِ چھُ آلو دِوان پننِس حجرے پاکس کُن، اتہِ چھُنہٕ تیارٕے۔ بیٚکِس حجرے پاکس کُن، اتہِ تہِ چھُنہٕ کِہیٖنۍ یا رسول۔ راتہٕ پٮ۪ٹھ نہٕ حض اسہِ دانسٕے پیومُت یا رسول اللہ۔ امہِ پتہٕ چھُ اکھ صحابی یِوان برونٛہہ کُن۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو اعلان کوٚر پننٮ۪ن صحابن، کُس نی آز ییٚمِس مہمانس گرٕ؟ اتہِ چھُ ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ۔ یہِ چھُ نِوان أمِس مہمان، أمِس تہِ آسہِ ہا گرِ 10-15 گردِشہِ نہ، یِمن تہِ اوس نہٕ بٲژن دۄن خٲطرٕ کِہیٖنۍ، اتہِ اوس صرف بچن خٲطرٕ رننہٕ یِوان گرس اندر۔ دوٚپنس، مہمان چھُ رسول کریم صلی اللہ علیہ وسلم۔ دوٚپنس، ہتا کھٮ۪ن چھُ صرف بچن ہُنٛد، وۄنۍ ساوکھے بہٕ بچہِ یِتھے پٲٹھۍ، تہٕ امہِ پتہٕ کرٕ بہٕ اکھ طریٖقہ اکھ اختیار، بہٕ اَنَے ژےٚ برونٛہہ کنہِ۔ اتہِ چھُ مہمان، اگر مہمان کھیٚیہِ، أسۍ روزو فاقے۔ کھیٚیِن مہمانٕے۔ مہمانس ییٚلہِ برونٛہہ کُن آو، دوٚپنس، بہٕ کرے تمہِ ساتن شمع ژھٮ۪تہٕ۔ ژٕ بٲزِ ٲسۍ زِ أمِس، زن تہِ چھُکھ ژٕ تہِ کھٮ۪وان، مگر ژٕ کھیٚیہِ زِ نہٕ، اگر ژےٚ کھیوٚتھ، مہمان روزِ تیٚلہِ فاقے۔ مہمانس چھُ پتہ، شاید چھُ گرٕ وول تہِ کھٮ۪وان۔ انہِ گٹہِ منٛز کھیوٚو مہمان نہٕ یوت، گرٕکۍ بٲژ روٗدۍ فاقے۔ یہِ ٲس تمہِ ساتن حالت۔ یِمن صحابین چھُ نبی اکرم صلی اللہ علیہ وسلم فرماوان، فرماوان چھُکھ یِموٕے منٛز حضرت ابو ذر غفاری، دپان، اذا طبخت مرقة فاکثر ماءه۔ ییٚمہِ ساتن کُنہِ ساتن سیُن آسکھ نا رنان، ماز پھوٚل آسکھ رنان، اتھ مازس ٲسۍ رس قطرٕ زیادے پہنتھ کران۔ یہِ چھُ یِمن صحابین، یہِ ٲس پتہ کہِ اگر اَڑِ کِلوٕچ ٲس طاقت، 10 کِلوٗ ہیٚکہِ ہے نہٕ یہِ صحابی أنِتھ۔ البتہ وۄنۍ کِتھ پٲٹھۍ کرون ہمساے شریٖک؟ رس قطرس منٛز تھاوون یہِ تہِ شریٖک۔ اذا طبخت مرقة فاکثر ماءه ثم انظر اهل بيت من جيرانك۔ پتہٕ دِزِ ہمساین نظر، فَأَصِبْهُمْ مِنْهَا بِمَعْرُوفٍ۔ پتہٕ واتنٲوزِ خۄش اسلوٗبی سان، ڈٮ۪کہٕ مٕژرِتھ ٲسۍ یِہنٛدٮ۪ن دروازن تل گژھان، یِمن تہِ کٔرزِ رس قطرٕ قطرٕ پیش۔ معروف کیازِ ووٚن مےٚ؟ معروف چھُ امہِ موٗجوٗب ونان، تِکیازِ ژےٚ گژھی نہٕ ہمسایس دِونہٕ وِزِ ڈٮ۪کہٕ درٕہ آسٕنۍ، ژٕ گژھکھ نہٕ ژوٗرِ ژوٗرِ چیٖز انُن، ہاں؟ ژٕ گژھکھ نہٕ ژوٗرِ ژوٗرِ گرس منٛز فنکشن کرُن کینٛہہ، چٲنِس ہمسایس گژھِ چٲنۍ پتہ آسٕنۍ۔ چون ہمسایہِ گژھِ چانٮ۪ن خٲرن منٛز خٲر پٲٹھۍ شریٖک آسُن۔ ییٚلہِ شر وِزِ ہمسایہِ چھُ، خٲر وِزِ گژھِ نا ہمسایہِ آسُن؟ ییٚمہِ ساتہٕ گرس منٛز مران چھُ، ییٚلہِ رشتہٕ دار چھِ یِوان، ہمسایو چھُ آسان ٹینٹ تام لاگنومُت، ہمسایو چھُ آسان بستر تہِ ووٚٹمُت، ہمسایو چھُ آسان تھوٚومُت کھٮ۪ن چٮ۪نُک انتظام۔ تۄہہِ چھا بوٗزمُت، کمیٹی چھِ آسان رشتہٕ دارن سۭتۍ دوٗرِ دراز، یِم 10 کلوٗمیٖٹر دوٗر رشتہٕ، کمیٹی تہِ چھِ بناوان، سُہ چھُ بناوان پننُے۔ حالانکہ کمیٹی سسٹمس منٛز چھُ خٲر تہِ تہٕ شر تہِ۔ کمیٹی سسٹمس منٛز چھُ خٲر تہِ تہٕ شر تہِ۔ خٲر چھُ امہِ موٗجوٗب، امہِ ساتن چھُ گژھان سہل۔ ییٚمہِ ساتہٕ کانٛہہ مران چھُ، یِم چھِ أمِس سہل پٲٹھۍ۔ وۄنۍ گوٚو شر چھُ امہِ موٗجوٗب، تِکیازِ اکھ چیٖزا اکھ اوس اسہِ برونٛٹھ گژھان۔ مےٚ گژھِ نہٕ پگاہ آسنم بُرٕ بلا ونان لوٗکھ، وۄنۍ ووٚنُن شاید کمیٹین، بہٕ چھُس نہٕ کمیٹین مُخٲلِف کینٛہہ۔ ییٚمہِ ساتن سوال آو کرنہٕ، یُس حظ أسۍ بچن چھِ ختنہٕ کران، امہِ ساتن چھِ أسۍ پتہٕ کٹھ ماران، یا یتھ أسۍ ونان چھِ، یا یتھ أسۍ سٔنٛدٕر چھِ ونان، یہِ بٲگراوو حظ کِنہٕ یہِ رنو؟ ییٚلہِ تُہۍ علماء کرامن پرٛژھِو، علماء کرام دِوان اتھ منٛز زٕ رایہِ، دپان رٔنِتھ تہِ ہٮ۪کو، پتہٕ کرو ہمساین، غریٖبن ہمساین کرو دعوت، رشتہٕ دارن تہِ کرو دعوت، بٲگرٲوِتھ تہِ ہٮ۪کو یِتھے پٲٹھۍ ٹُکرٕ ٹُکرٕ تہِ۔ مگر مےٚ چھُ پوٚرمُت أکِس جایس کہِ بہتر چھُ تُہۍ رٔنِو تہٕ کھیٲیُکھ چٲیُکھ ہمساے۔ اتھ منٛز گژھیو اکھ چیٖز، اگر کٲنٛسہِ سۭتۍ ناراضگی آسیو، یِمن موقعن پٮ۪ٹھ چھُ ناراضگی دوٗر گژھان۔ عام طور اوس آسان، ییٚلہِ مران اوس نا، خوشی وِزِ ٲسۍ نہٕ سہل سہل یِوان کینٛہہ، مگر ییٚلہِ مران اوس، تَمہِ ساتہٕ اوس سُہ ہمساے تہِ یِوان، سُہ پیٚتٕر تہِ یِوان، یَس سۭتۍ 10 ؤرین لڑٲے ٲس آسان۔ سُہ تہِ اوس نہٕ تَمہِ ساتہٕ لڑٲے تھاوان۔ گوٚو، اَمہِ ساتہٕ ٲسۍ پتہٕ ہمساین یِمنٕے ٲسۍ دپان، یِم ٲسۍ انان گرٕ پتہٕ گرٕ، وۄنۍ بنیٛاو اتھ تہِ فیشن۔ ییٚلہِ أکِس جایس اوس، ییٚلہِ زٕ مایہِ ہتھ ٲسۍ أکِس جایس، گۄڈٕ گُزریٛاو بب، پتہٕ گُزریٛاو نیٚچوٗ۔ گۄڈٕ گُزریٛاو بب، پتہٕ گُزریٛاو ٹوٹھ۔ یہِ چھُو نہٕ ٹر کینٛہہ، یہِ چھُ مےٚ پننیو، اَسہِ پننیو کنو بوٗزمُت۔ پتہٕ ؤتھۍ کینٛژھا، دوٚپُکھ، ببنہِ دۄہ آیاو مزٕ۔ ییٚمہِ دۄہ بب، تِکیٛازِ تَمہِ دۄہ ٲسۍ ناٹہٕ کباب رٔنِتھ، ہُمۍ سٕنٛدِ وِزِ ٲس کمیٹی والیو دالٕے یٲژ رٔنمٕژ۔ دوٚپ، ببنہِ دۄہ آیاو مزٕ۔ یہِ چھُ سون کنسپٹ اَسہِ دُنیاہَس اندر۔ بہٕ چھُس یوکُن دِوان اِشارٕ کہِ کمیٹی ہٕنٛدۍ نۄقصانات تہِ تہٕ کمیٹی ہٕنٛدۍ فٲیدٕ تہِ۔ بہرحال، اَمہِ سۭتۍ چھُنہٕ حلال تہٕ حرام گژھان ثٲبت کینٛہہ۔ البتہ ییٖژاہ ہن وَنہٕ بہٕ کہِ حقس ہمسایس نِش ٲسۍزیو معروٗف پٲٹھۍ واتناوان، ڈٮ۪کس گژھِ نہٕ درٕہ کھسٕنۍ، ژوٗرِ ژوٗرِ ٲسۍزیو نہٕ۔ تیٚلہِ ٲسۍ ونان، ییٚتہِ چھُ کٲشرٮ۪و دیُتمُت مکروہ قرار۔ کٲشرٮ۪و، دیٖنن نہٕ، یہِ بوٗزیو وارٕ، کہِ رٲتۍ کِس گژھِ نہٕ کۄکر پوٗت مارُن، رٲتۍ کِس گژھِ نہٕ ذبح کرُن کینٛہہ۔ حالانکہ أسۍ ہٮ۪کو رٲتۍ کِس تہِ ذبح کٔرِتھ، ممٲنیت چھنہٕ کینٛہہ۔ قۄربٲنی ہٮ۪کو أسۍ رٲتۍ کِس تہِ کٔرِتھ، ممٲنیت چھنہٕ کینٛہہ۔ البتہ کینٛہہ چیٖز چھُ لُکھ مکروہ امہِ موٗجوٗب ونان، کینٛہہ لُکھ ٲسۍ رٲتۍ کِس امہِ موٗجوٗب ماران، کۄکر پوٗتِس گردن وُٹھان، ہمسایس گوٚژھ نہٕ چیٖنٛتہِ تہِ بوزُن کینٛہہ، ہمسایس گوٚژھ نہٕ پیوٚن پگاہ کۄکر تام سوزُن۔ امہِ موٗجوٗب چھُ لُکو مکروہ دیُتمُت قرار، شریعت چھُو نہٕ مکروہ دِوان۔ ہے رٲتۍ کِس پوٚژھ آو رٲتۍ کِس، پتہٕ تھاوو نا بِچور فاقے، پیٚیہِ تن تَمہِ ساتن تہِ مارُن، ممٲنیت چھنہٕ کینٛہہ۔ بہرحال ییٚتہِ نَسن چھُ اَسہِ شریعت ہیٚچھناوان۔ ابو ہریرہ کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم، یا نساء المسلمات، اے مسلمانن ہٕنٛزن مستوراتو، اے مسلمان مستوراتو، لا تحقرن جارة لجارتها۔ ہمسایہِ گژھِ نہٕ ہمسایہِ سُنٛد کانٛہہ تہِ چیٖز حقارت سمجھُن کینٛہہ۔ یہِ آو نہٕ باقین چیٖزن منٛز وننہٕ کینٛہہ، یہِ آو صرف کتھ اندر وننہٕ، رشتہٕ دٲری، یتھ حظ ہمسایگی منٛز۔ حقارت ٲسۍزیو نہٕ سمجھان کینٛہہ۔ بہٕ سوزٕ ہا ہمساین، خاندارِنۍ خاندارس سۭتۍ لڑٲے کران، بہٕ سوزٕ ہا ہمساین، اورٕ کیٛاہ چھُ یہِ اوٚنمُت؟ اتہِ چھُنہٕ وۄنۍ خاندار کھالُن پھہہِ بِچور کینٛہہ۔ اتہِ چھُ وۄنۍ شریعت اسہِ ہیٚچھناوان، امہِ پتہٕ اگر کمٕے رس قطرے آسہِ، اگر ندُر چھُنہ، ندُر ژور کھنہِ چھے رنِمٕژ، اکھ کھنٛڈ واتناو ہمساے۔ ژٕ مہٕ سمجھ اتھ منٛز حقارت۔ یہِ فرمونَے رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ فرمووُن، ولو فرسن شاة، ولو فرسن شاة۔ فرسن شاة چھُو پَے کیٛاہ گوٚو؟ فرسن شاة چھِ، اصلی چھِ فرسن ونان عربی پٲٹھۍ ووٗنٛٹس ووٗنٛٹہٕ سٕنٛز پٲٹ اکھ آسان، اتھ پاچہِ چھُ آسان تلہٕ کنہِ اکھ أڈِج اکھ، تتھ چھُنہٕ ماز آسان کِہیٖنۍ۔ اگر سُے أڈجی یٲژ، یتھ نہٕ ماز، سُے أڈجی یٲژ تہِ پیٚیہِ ژےٚ ہمسایس سوزٕنۍ، چھُ کائنات کِس امام رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚتہِ زن کوٚر رسول اللہ صلی اللہ علیہ وسلم استعمال شاة، ہُہ گوٚو اوٗنٹ، اوٗنٹ سٕنٛز أڈِج اگر مسلے یوت تہِ تُلو نا، توتہِ نیرِ تتھ اکھ انسان کھیٚیہِ۔ مگر استعمال کوٚر امہِ خٲطرٕ ییٚتہِ زن رسول اللہ صلی اللہ علیہ وسلمو تیٖرٕ سُنٛد تیوٗر۔ گوٚو اتھ منٛز چھُ واریاہ کم احتمال کہِ اتھ أڈجہِ پیٖنتِس یُس نا گۄڈ چھُ آسان أمِس، اتھ کیٛاہ آسہِ تیوٗتاہ ماز۔ اگر یِہے پاچہِ پٲٹ چھَنا، پاچہِ ہُنٛد گۄڈ، یُس نہٕ اَسہِ شُر تہِ چھُ مانان، گَرِ چھُنہٕ کھٮ۪وان اکثر کٕہٕنۍ، سٲری چھِ پاچہِ کھٮ۪وان ہیٚرِم حِصہٕ۔ دَپان چھِ نہ حظ، اَتھ چھُنہٕ کِہیٖنۍ، اَتھ چھِ أڈجی یٲژ آسان۔ اگر یِہے أڈِج تہِ پیٚیہِ ہمسایَس سوزٕنۍ، رَٹَن وول تہِ گژھِ نہٕ اَتھ حقارت سَمجھُن، دِنہٕ وول تہِ گژھِ نہٕ اَتھ حقارت سَمجھُن۔ یہِ کوٚر حقوٗقَن منٛز بیان رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ حقارت گژھِ نہٕ۔ أسۍ تہِ گژھو نہٕ پَتہٕ تَمہِ حِسابہٕ آسٕنۍ۔ اَسہِ چھُ آز ہمساین یِہوٚے، ہمساے چھُنہٕ ہمساے سُنٛد گژھٲنی۔ راتھ بوٗز مےٚ أکِس جایہِ، اکھ خاتوٗن ٲس وَنان کہِ فلٲنۍ I نہٕ اَسہِ سالس۔ مےٚ دوٚپمَس، "ژٕ کیٛازِ آیَکھ نہٕ؟" تٔمۍ ووٚنُم، "مےٚ اوس نہٕ ہیوٚن دیُنُے، بہٕ کیٛاہ یِمہٕ ہا سالس، بہٕ ٲسٕس شرمنٛد۔" حالانکہِ یِم ٲسۍ کران کہِ زیادن لُکن پرٛژھُن اَمِکۍ مُضِر اثرات کیٛاہ چھِ، پتہٕ چھُ پٮ۪وان یِمن بِچارٮ۪ن تہِ پرٛژھُن۔ اَسہِ چھُنہ وۄنۍ بنوومُت اَمے حساب، اَسہِ بنوو اَتھ ہیوٚن دِنِس تہِ سوٗدٕ کارخان۔ بہرحال، وننُک غرض چھُ یہِ کہِ حقارت گژھِ نہٕ سمجھُن۔ ییٚتہِ چھِ شیٚچھ سوزان، اگر کٲنٛسہِ گژھو پتہٕ ترٛاووس نہٕ کینٛہہ، مےٚ چھُمے ژےٚ ترٛوومُت۔ شیٚچھ سوزان، ہُہ چھُ پرٛژھان اَمے موٗجوٗب۔ یَتھ بنووُکھ اَتھ ہیوٚن دِنُس تہِ بدل، کُنہِ ساتہٕ کرو اَتھ پٮ۪ٹھ کَتھ، اَتھ کیٛاہ چھِ شرعی حیثیت، کیٛاہ گوٚژھ آسُن تہٕ کیٛاہ چھِ أسۍ کران۔ تہٕ بہرحال، ییٚتہِ زن چھُ یہِ حدیث مبارک، ابن حجر العسقلانین کٔرمٕژ اَتھ حدیث مبارکس یہِ شرح، یُس تۄہہِ مےٚ برونٛہہ کنہِ بیان کوٚرمو۔ اور یِم چھِ تِم چیٖز، یِم چیٖز اَسہِ ذہنس منٛز پزن ہمیشہِ تھاوٕنۍ۔ انشاءاللہ، یِم زن حقوٗق چھِ اَمِکۍ، تِم کرو آیندٕ جمعہ انشاءاللہ بیان۔ کٕم حقوٗق چھِ واریاہ بیان کٔرمٕتۍ رسوٗلِ کائنات صلی اللہ علیہ وسلم ہمساین ہٕنٛدۍ، کَمہِ آیہِ چھُ پکُن، یہِ چھُ سورُے شریعتس منٛز موجوٗد۔ اَسہِ چھَنہٕ وۄنۍ اَتہِ زن فیشنن تہٕ باقین چیٖزن پتہٕ پتہٕ پکنٕچ ضروٗرت کینٛہہ۔ انشاءاللہ آیندٕ جمعہ کرو اتھ متعلق بھرپوٗر وضاحت۔ ربِ کائنات دِیِن توفیق عمل کرنُک اور بوزنُک، بوزنس سۭتۍ سۭتۍ عمل کرنُک۔ فاعتبروا یا اولی الابصار۔